ابن تیمیہ چھُ فرماوان، اکھ واقعہ کران ذِکر، ونان چھُ کہِ اکہِ دۄہ ہسا اوس اکھ شخص، اکھ شخص اوس، یہِ اوس نہٕ، یعنی، یَتھ کیٛاہ وَنان چھِ، یہِ اوس یُتھُے کالہٕ شۄنٛگہِ ہا، عشاء اوس یہِ پَران، پَتہٕ اوس یہِ شۄنٛگان۔ پَتہٕ اوس نہٕ یہِ، یہِ اوس صُبحٲے واریاہ ژیٖرۍ وۄتھان نیٚنٛدرِ، یہِ اوس نہٕ فجر تہِ پَران کِہیٖنۍ تہِ۔ أمِس پرُژھ پوٚتُس شیخ الاسلام ابن تیمیہ ہن، ووٚنُس، "ہے، ژےٚ کیٛاہ دٔلیٖل چھِ؟ ژٕ کیٛازِ یوٗتاہ ژیٖرۍ وۄتھان چھُکھ ژٕ نیٚنٛدرِ؟" ووٚنُس، "ہے، بہٕ چھُس راتَس جنتَس منٛز آسان، بہٕ چھُس آسان راتَس۔" ووٚنُس، "ژٕ کَتھ خٲطرٕ، نٮ۪ماز کَتھ خٲطرٕ چھُو تُہۍ پَران؟" ووٚنُس، "جنتَس منٛز گژھنہٕ خٲطرٕ۔" ووٚنُس، "بہٕ چھُس راتَس کَتھ منٛز آسان؟ جنتَسٕے منٛز۔" یعنی یہِ چھُ بِلکُل شیخ الاسلام صٲب پانَے کران، یہِ چھُ کران اصلی ذِکر عربُک اکھ عالم، تٔمِس چھُ ناو صالح ابن عبداللہ العثیمی۔ وَنان چھُ شیخ الاسلام صٲبَن ووٚننَس، ووٚنُس، "ٹھیٖک چھُ، وَلہٕ آز یِمَے بہٕ تہِ ژےٚ سۭتۍ، بہٕ وٕچھِ ژٕ کَتہِ چھُکھ آسان یہِ راتَس۔" وۄنۍ یُتھُے یِمو عشاء پوٚر، یہِ چھِ حقیٖقی واقعہ، یہِ نہٕ کینٛہہ، یہِ ٲس کانٛہہ کہانی۔ یہِ گوٚو أمِس، عشاء پٔرِتھ گوٚو یہِ أمِسٕے سۭتۍ۔ یُتھُے وۄنۍ عشاء پٔرِتھ شوٚنٛگ یہِ، یِمَن آو نفر اَکھ، ووٚنُکھ، "پٔکِو سا مےٚ سۭتۍ۔" أمۍ تُلۍ یِم پانَس سۭتۍ، أمۍ نی یِم۔ اَتہِ اوس باغ واغ زبردست سجٲوِتھ، اَتہِ چھِ رنٛگ برنٛگی نعمتہٕ اَتہِ، یِم چھِ أتھۍ منٛز بِہِتھ۔ وۄنۍ ہیوٚتُن نا صُبح، یُتھُے قریٖب ہیوٚتُن واتُن، یہِ اوس نہٕ أمِس پَتہٕ واپَس اَنان گَرٕ سۭتۍ تہٕ پَتہٕ اوسُس وَنان، "شۄنٛگ وۄنۍ"، تہٕ یہِ اوس پَتہٕ شۄنٛگان، پَتہٕ اوس یہِ وۄتھان واریاہ ژیٖرۍ۔ أمۍ ووٚن یِمَن، "ہے، پٔکِو سا، وۄنۍ ہسا گوٚو ژیر۔" کٔمۍ ووٚنُکھ؟ أمۍ نفرَن، یِم أمۍ نِمٕتۍ ٲسۍ۔ شیخ الاسلام صٲبَن ووٚنُس، "نہ، ٹھٔہر، أسۍ پیارو پیٖنٛتِس کھنٛڈَس، یہِ یِن گاش ہیوٗ، أسۍ وٕچھو أسۍ کَتٮ۪ن چھِ۔" یُتھُے گاش آو، یِم ٲسۍ ژھۄٹہٕ ڈیرَس پٮ۪ٹھ۔ کَتٮ۪ن ٲسۍ؟ یعنی یہِ چھِ حقیٖقت، شیطان کوٚت اوس یِوان؟ ژھۄٹہٕ ڈیرَس نِش یِوان، ہاوان اوسُکھ، یہِ کیٛاہ چھُ؟ یِم چھِ جنت تہٕ یِم چھِ نعمتہٕ۔ آوا سَمٕجھ؟ گوٚو تَمہِ لحاظہٕ، گوٚو یِتھۍ واقعہ، گوٚو تَوَے چھِ یِم باطل یِم آسان چھِ، یِم چھِ یِمنٕے جایَن۔